السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُسو گُلۍ زٕ گٔنٛڈِتھ گُزٲرِش کران، غلط کمنٹ کٔرۍزیو نہٕ کِہیٖنۍ، کیازِکہِ یہِ دگ زانہِ اکھ کورِ مول، تہٕ امہِ کھۄتہٕ کیٛاہ مُصیٖبت چھِ أکِس کورِ مٲلِس خٲطرٕ، ییٚمِس یِم الفاظ پٮ۪ن بوزٕنۍ کہِ چٲنۍ کوٗر ژٔج فلٲنۍ لڑکس سۭتۍ۔ بدنام کرٮ۪م وانہٕ وانے، خبر دِژمکھ اخبارس، رب ہسا بٔر مُسلِم کوریو مٲلۍ سٕنٛدِس دستارس۔ واقعہ کیٛاہ چھُ پیش آمُت؟ یۄس یہِ لڑکی چھِ، یہِ چھِ شیعہ برادری سۭتۍ تعلق تھاوان، لڑکہٕ چھُ سُنی برادری سۭتۍ تعلق تھاوان۔ لڑکی ہُنٛد ونُن چھُ، بہٕ ہسا درٛایس أمِس لڑکس سۭتۍ پانے، مٲلِس ماجہِ ہٕنٛدِس عزتس رب کٔرِتھ۔ تہٕ یِہُنٛد گرِکٮ۪ن ہُنٛد ونُن چھُ کہِ أسۍ نسا چھِنہٕ یژھان اختلاف گوٚژھ بڑُن، کیازِکہِ پتہٕ چھِ واریاہ اختلافات پیش یِوان۔ تہٕ اللہ تعالیٰ مہ ہٲیِن کٲنٛسہِ أکِس مٲلِس ماجہِ یِم دۄہ، کیازِ أمِس مٲلِس ماجہِ تہِ چھِ اتھ سوسایٹی منٛز یِمن، أمۍ سٕنٛدِس بٲیِس تہِ یہِ واقعہ ہیٚکہِ کٲنٛسہِ تہِ سۭتۍ پیش یِتھ۔ کیٛاہ چھِ یِہنٛدٮ۪ن گرِکٮ۪ن ہُنٛد ونُن، تَمہِ خٲطرٕ وٕچھو أسۍ یہِ ویٖڈیو کلپ۔ گۄڈٕ وٕچھو یہِ ویٖڈیو کلپ، تَمہِ پتہٕ کرو أسۍ مزید برونٛہہ کُن کتھ۔ تَمہِ برونٛہہ چھُ لۄکُٹ اکھ رِکویسٹ، اگر چینلہِ پٮ۪ٹھ گۄڈٕنِچ لٹہِ، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ السلام علیکم دوستو، دوستو، بہٕ چھُس تُہُنٛد دوست شیخ فردوس۔ دوستو، یُس یہِ ویٖڈیو چھُو تُہۍ وٕچھان بۄنہٕ کَنہِ، یہِ ویٖڈیو وٕچھِو تُہۍ بَڑٕ غور سان، وٕچھِو تُہۍ یہِ ویٖڈیو۔ دوستو، اَتھ پٮ۪ٹھ یۄس تُہۍ یہِ بٔچی چھُون وٕچھان، بیٚکہِ سایڈٕ چھِ أمِس یہِ فادر، یہِ بٔچی چھِ شیعہ، یہِ حظ یہِ برادری سۭتۍ تعلق تھاوان اور یہِ چھِ أکِس سُنی برادری ہٕنٛدِس لٔڑکَس سۭتۍ ژٔجمٕژ۔ تہٕ اَتھ سلسلس منٛز چھُ مےٚ أمۍ سٕنٛدۍ مٲلۍ بیٚیہِ أمۍ سٕنٛدیو یِمو رِشتہٕ دارو رِکویسٹ کٔرمٕژ۔ یِم چھِ وَنان، دَپان، أسۍ ہسا چھِ پننہِ بٔچی رِکویسٹ کران، مہربٲنی کٔرِتھ وات ژٕ گرٕ۔ تہٕ یِم چھِ دَپان، أسۍ سا کَرو، اَسہِ گوٚژھ اَتہِ پَنُن آپسی بھایی چارہ برابر قٲیِم تہٕ دٲیِم روزُن، تِکیٛازِ شیعہ تہٕ سُنی، أسۍ چھِ پانہٕ ؤنۍ بٲے بارٕنۍ، اَسہِ نہ سا گوٚژھ نہٕ یہِ ہسا پانہٕ ؤنۍ تفرُق وۄتھُن کِہیٖنۍ۔ لہذا کٔرِتھ چھِ یِہِنٛدیو رِشتہٕ دارو رِکویسٹ کٔرمٕژ أمِس لٔڑکی، یِم چھِ وَنان، یہِ یِن گَرٕ، أمۍ سُنٛد مول تہِ چھِ وَنان، یہِ بٔچی یِیِن اَسہِ گَرٕ۔ یِم چھِ أمۍ سٕنٛدۍ رِشتہٕ دار وَنان، یِم چھِ دَپان، یہِ یِن گَرٕ، یہِ ہسا اَسہِ بٔچی وَنہِ تہٕ أسۍ سا کَرو وۄنۍ تی۔ تہٕ لہذا کٔرِتھ چھُس بہٕ أمِس بٔچی تہِ رِکویسٹ کران، مہربٲنی کٔرِتھ، مےٚ وَنیٛاو بارہا، مہربٲنی کٔرِتھ، ییٚلہِ تہِ یِم یِتھۍ واقعہ گژھن، یِم وٲرۍدات گژھن، یۄس تہِ بٔچی ژَلہِ، پنٛنِس مٲلِس ماجہِ کَرِ بے عزت، پنٛنِس رِشتہٕ دارَس، پنٛنِس خاندانَس، پنٛنٮ۪ن رِشتہٕ دارَن کَرِ بے عزت، تہٕ یہِ مَتہٕ ٲسۍتو کھالان اَتھ سوشَل میٖڈیاہَس پٮ۪ٹھ۔ اَمہِ سۭتۍ چھِ وارَے پَتہٕ پریشان گژھان گَرِکۍ تہِ، اَمہِ سۭتۍ چھِ وارَے بے عزتی گژھان، تہٕ یِم معاملات گٔژھۍ اَسہِ گَرَس منٛز اَندٕنۍ۔ لہذا کٔرِتھ چھُس رِکویسٹ اَتہِ کران، یۄس زَن شیعہ سُنی برادری، شیعہ سُنی اتحاد، یہِ گژھِ اَتہِ ترٛکول بل پٹنَس منٛز قٲیِم روزُن تہٕ دٲیِم روزُن۔ تہٕ بہرحال، یِم چھِ کران پننہِ بٔچی رِکویسٹ، یِم چھِ دَپان، یہِ یِن واپس تہٕ یہِ ہسا اَسہِ بٔچی وَنہِ، أسۍ سا کَرو تی۔ تہٕ بہٕ چھُس یِمن یِہے رِکویسٹ کران، مہربٲنی کٔرِتھ گرس منٛز أنٛزرٲیِو یُتھ مسلہٕ، تِکیازِ یُتھ مسلہٕ گژھِ نہٕ وَتہِ پٮ۪ٹھ ترٛاوُن، یہِ گوٚژھ نہٕ سوشل میٖڈیاہَس کھسُن۔ مےٚ وَنیٛاو واریاہ لَٹہِ، اوترٕ تہِ بَنایو مےٚ اَتھ پٮ۪ٹھ ویٖڈیو، یۄس زَن یہِ، بہٕ چھُس أمِس بٔچی رِکویسٹ کران، ژےٚ چھِ یہِ واریاہ بُزرگ یہِ مول، أمۍ آسنکھ ژٕ پننہِ وقتہٕ رٔچھمٕژ خوٗنہٕ سۭتۍ، مگر وٕنکیٚنَس چھُ چوٗنٛکہِ یہِ چھُ پیرالایز، یہِ چھُ بِچارٕ پننہِ کۄٹھِ پیوٚمُت، یہِ ہیٚکہِ نہٕ ژےٚ وٕنکیٚنَس پٲلِتھ، أمِس ٲس چٲنۍ ضوٚرَتھ، مگر افسوٗس چھُ چانہِ خٲطرٕ، ژےٚ کوٚرُتھ یہِ وٲرۍدات۔ وۄنۍ چھُ اَمیُک سہلٕے، وۄنۍ یِیِو تُہۍ مہربٲنی کٔرِتھ، تُہۍ مٲنِو میون، تُہۍ یِیِو وارٕ کارٕ گرٕ، ژےٚ سۭتۍ چھیڑِ نہٕ کٕہٕنۍ، نہ چھیڑِ لٔڑکَس سۭتۍ کانٛہہ، تُہۍ یِیِو مہربٲنی کٔرِتھ گرٕ۔ ؤلِو بوٗزِو یِم کیٛاہ چھِ وَنان، بِہِو رۄبَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ شیخ فردوس صٲبَس چھِ أسۍ گُزٲرِش کران، أسۍ چھِ پٹن ترٛکول پٮ۪ٹھ۔ اَسہِ چھِ یِمو سُنی برادری ہٕنٛدیو بٔچی نِمٕژ، لہذا چھِ أسۍ شیخ فردوس صٲبَس وَنان، ژٕ کر اَتھ پننہِ چینلہِ پٮ۪ٹھ گورمٮ۪نٛٹَس تام واتناو یہِ۔ اَسہِ گژھِ نہٕ شیعہ سُنی گژھُن کِہیٖنۍ۔ أکِس کورِ مٲلِس چھےٚ کوٗر نِمٕژ، حالانکہِ میٛٲنۍ چھِ بیٚنہِ، تہٕ أسۍ چھِ یِمَن گُزٲرِش کران ییٚمہِ سوشل میٖڈیا کہِ ذٔریعہٕ، تِم دِیِن اَسہِ یہِ اَصٕل پٲٹھۍ واپَس۔ یِتھ پٲٹھۍ پَتھ کُن گژھان اوس، شیعہ لٔڑکی اوس سُنی لٔڑکی نِوان، أسۍ ٲسۍ دِوان واپَس سُنی لٔڑکی، یِم دِیِن تِتھَے پٲٹھۍ سیم پٲٹھۍ دِیِن یِم واپَس آزٕ، یَتھ منٛز گژھِ نہٕ تفرُق کِہیٖنۍ۔ لہذا أمِس کورِ ہُنٛد مول تہِ چھِ کینٛہہ میٛٲنۍ نِش ییٚتی، أسۍ چھِ فردوس صٲبَس وَنان، تُہۍ کھٲلِو یہِ سوشل میٖڈیاہَس پٮ۪ٹھ، تُہۍ ؤنِو یِمَن کہِ اَسہِ دیٖوُن یہِ بٔچی اَصٕل پٲٹھۍ واپَس، یِتھ پٲٹھۍ أسۍ اَمہِ برٛونٛہہ کران ٲسۍ یہِ برادری ییٚتہِ، یِتھَے پٲٹھۍ۔ نَتہٕ اگر اَتھ منٛز تِم مسٲیِل گٔے، یعنی أسۍ چھِنہٕ یَژھان گژھُن گوٚژھ، أسۍ چھِ یَژھان تَوَے اتحاد پانہٕ ؤنۍ، أسۍ چھِ مُسلمان، چھِ مُسلمان سٕنٛدۍ بوے، اَسہِ دِنۍ یِم اَصٕل پٲٹھۍ أمِس بٔچی واپَس۔ لہذا چھِ أسۍ فردوس صٲبَس گُزٲرِش کران، اَتھ منٛز ہیٚکہِ أمۍ سُنٛد یہِ فادر تہِ أمِس یہِ ؤنِتھ کہِ اَسہِ دِنۍ یہِ بٔچی واپَس۔ وَن ژٕ، وَن ژٕ، وَن ژٕ۔ ہیلو، السلام علیکم۔ وَن ژٕ، وَن ژٕ۔ وَن ژٕ۔ جناب۔ وَن ژٕ، نہ چھِی نہٕ ژےٚ وٕچھان، ژٕ وَن۔ یہِ بٔچی یِمَن نی میٛٲنۍ، یِمَن دَپیو یہِ اَصٕل وطن دِنۍ واپَس سیوٚد سیوٚد۔ جناب، تِتھ پٲٹھۍ یِتھ پٲٹھۍ اَسہِ برادری روزِ، تِتھ کٔنۍ دیٖتو اَسہِ واپَس۔ آ۔ بوٗزُو جناب۔ لہذا چھِ أسۍ گُزٲرِش کران سوشل میٖڈیا کہِ ذٔریعہٕ فردوس صٲبَس، یہِ چھُ أمِس بٔچی ہُنٛد فادر، تہٕ یہِ چھِ تَوَے گُزٲرِش کران فردوس صٲبَس، سُہ واتنٲیِن اَمہِ چینلہِ ہٕنٛدِ وساطتہٕ یہِ کنسٔرن پُلیٖس سٹیشنَس تانٮ۪تھ، DSP تانۍ، DSP صٲبَس تانٮ۪تھ تہٕ SHO صٲبَس تانٮ۪تھ۔ اَسہِ دِنۍ یہِ بٔچی واپَس۔ أسۍ چھِنہٕ یَژھان تفرُق گژھِ گژھُن۔ أسۍ چھِ یَژھان اتحاد۔ یَتھ جایہِ یِمو یہِ بٔچی تھٲومٕژ چھِ سٲنۍ ژوٗرِ، سُہ دِنۍ تِم واپَس۔ باقٕے والسلام ورحمۃ اللہ وبرکاتہ۔ بہٕ ہسا چھَس گُزٲرِش کران یِمَن ترٛٮ۪ن، SHO صٲبَس، DO صٲبَس تہٕ DOس۔ مےٚ سۭتۍ مہ سا کٔرِو زیاستی کِہیٖنۍ تہِ نہٕ، بہٕ ہسا کھٮ۪مو زہر، قتل کھالو تۄہہِ ترٛٮ۪ن۔ مےٚ ہسا چھِ أمِس سۭتۍ نِکاح پٔرمٕتۍ۔ أمۍ نہ سا نینَس نہٕ بہٕ کینٛہہ، مے ہسا کوٚڑ یہِ۔ بیٚیہِ ہسا چھِ یُس یہِ چھِ سۭتۍ چھِ کران، تٔمِس حظ ووٚن مےٚ، دوٚپمَس، اگر مےٚ، یِمو چھِ سٲری مےٚ خلاف۔ تٔمِس حظ ووٚن مےٚ گۄڈَے، دوٚپمَس، اگر بہٕ چھَس بٮ۪مار آسان، یِم چھِنہٕ مےٚ پرٛژھٲنی، یِم چھِنہٕ مےٚ رۄپیہِ 10 لاگان۔ اگر بہٕ صُبحَس، بہٕ چھَس مجبوٗر صُبحَس کینٛہہ قدم تُلنَس۔ تٔمۍ ہسا ووٚن تورٕ، دوٚپُن، وَلہٕ یہِ ژٕ، بہٕ دِمَے پونٛسہٕ، کینٛہہ چھُنہٕ۔ بہٕ حظ گٔیَس۔ تہٕ تٔمۍ حظ دوٚپ، بہٕ دِمَے ژےٚ رۄپیہِ 1000، مےٚ سۭتۍ چھِ کَرُن غلط، بہٕ ہسا ژٔجِس۔ تٔمِس دوٚپ، مےٚ سا ہیوٚت مےٚ سۭتۍ غلط کَرُن، بہٕ ہسا ژٔجِس۔ بیٚیہِ ہسا چھِ یہِ لیاقت، تٔمۍ تہِ ہسا ووٚن مےٚ یی، تٔمِس تہِ ووٚن مےٚ، دوٚپمَس، مےٚ چھِنہٕ پرٛژھٲنی گَرِ، بہٕ چھَس بٮ۪مار آسان، یِمَن ہسا چھِنہٕ مےٚ پرٛژھٲنی، یِمو کوٚر مےٚ پٮ۪ٹھ واریاہ ظُلُم۔ دوٚپُن، وَلہٕ بہٕ دِمَے ژےٚ پونٛسہٕ، کینٛہہ چھُنہٕ، وَلہٕ ژٕ گژھ ڈاکٹرَس نِش، کینٛہہ چھُنہٕ۔ بہٕ ہسا گٔیَس، مےٚ دوٚپ، اَدٕ کیٛاہ، یہِ دِیہِ پونٛسہٕ تہٕ کینٛہہ چھُنہٕ، تٔمۍ تہِ ہسا ہیوٚت مےٚ سۭتۍ غلط کَرُن۔ بہٕ ہسا ژٔجِس تَتہِ پَنُن جان تہٕ عزت بٔچرٲوِتھ۔ یِم ہسا چھِ سٲری خراب، مےٚ ہسا کٔرۍ أمِس سۭتۍ نِکاح۔ یِم ہسا چھِ ییٚکیٛاہ تور تَران، یِم چھِ تَتہِ نۄقصان کران، یِم چھِ یِمن دارِ دروازٕ پھٕٹراوان، یِم چھِ تَتہِ چٮ۪ن کورٮ۪ن، یِم ہسا چھِ سیٚدیمٕتۍ تِمن پَتہٕ، یِمو ہسا چھُ ووٚنمُت، أسۍ کَرو یِمن سۭتۍ غلط۔ تہٕ بہٕ حظ چھَس تۄہہِ یِمَن ترٛٮ۪ن اپیٖل کران، مےٚ سۭتۍ مہٕ کٔرِو زیاستی کِہیٖنۍ، بہٕ ہسا کھٮ۪مو زہر، بہٕ ہسا کھالو تۄہے ترٛٮ۪ن۔ شٲبَن تہِ کوٚر مےٚ سۭتۍ واریاہ ظُلُم، تٔمۍ تہِ دوٚپ مےٚ سۭتۍ کر غلط، بہٕ دِمَے پونٛسہٕ، بہٕ ہسا ژٔجِس تَتہِ پَنُن عزت بچٲوِتھ۔ تٔمۍ ہسا ہیٚژے مےٚ سۭتۍ زبردستی کَرٕنۍ، لیاقتَن تہِ، شٲبَن تہِ۔ مےٚ ہسا کوٚر أمِس سۭتۍ نِکاح، مےٚ ہسا کوٚر پنٛنہِ، بہٕ ہسا چھَس بالغ، مےٚ کوٚر پنٛنہِ مرضی سۭتۍ أمِس سۭتۍ نِکاح۔ أمۍ نہ سا کٔڑنَس نہٕ بہٕ کِہیٖنۍ، مے ہسا۔ کٲنٛسہِ کوٗر چھِ زٮ۪وان، پَتہٕ چھِ أمِس تَمہِ ساتہٕ تہِ لُکھ کران پامو سۭتۍ گٔتۍ۔ دَپان چھِس، وۄنۍ چھُ کورِ مول کٲر تھٲیزِ تَل کُن۔ وۄنۍ ییٚلہِ نِکاح کَرِ أمِس کورِ، تَمہِ ساتہٕ تہِ چھِس پٮ۪وان یِمَے الفاظ بوزٕنۍ کہِ ژٕ چھُکھ کورِ مول، کٲر تھٲیزِ بۄن کُنَتھ۔ تہٕ یہِ مول موج آسہِ نا وٕنکٮ۪س سونٛچان، اگر نہٕ مےٚ یہِ کوٗر آسہِ ہا زامژٕے، مےٚ کرہن نہٕ لُکھ پامو سۭتۍ گٔتۍ کینٛہہ۔ أمۍ کورِ یۄس یہِ غلطی کٔر، مٲلِس ماجہِ ہُنٛد عزت تتھ مقبر کٔرِتھ، درٛایہِ پنُن قبیٖلہٕ ترٛٲیِتھ أمِس لٔڑکس سۭتۍ۔ یا کۭژاہ کورِ ژَجہِ، مُسلمان کورِ، کٔشیٖرِ ہٕنٛز سانہِ بیٚنہِ، یِم بِہارٮ۪ن سۭتۍ ژَجہِ۔ کُس بُتھ دی سماجس یہِ مول موج؟ پتہٕ چھِ ونان، مٲلۍ ماجہِ کٔر نہٕ صحیح تربیت کینٛہہ۔ یہِ چھُ بُزرگ یہِ مول أمۍ سُنٛد۔ مول درٛاو صُبحٲے موٚزوٗرِ دۄہَس، أمِس کَتہِ چھِ وۄنۍ پَتہ، یہِ کَریا موٚزوٗرِ دۄہ، یہِ پَکنایا عیال پَنُن؟ یہِ عیال موٗجوٗبٕے کَران سورُے۔ یا اَتہِ چھِ نوجوان کورِ، یِم سکوٗل چھِ گژھان، کالجَن منٛز چھِ پَران، مٲلِس ماجہِ آسان غریٖبی سۭتۍ سُہ حال گوٚمُت، مگر یہِ نہٕ محسوٗس دِوان أمِس اولادَس کرنہٕ کِہیٖنۍ۔ یَتھ تاپہٕ کرٛایہِ منٛز یہِ مول نیران، پھیٚکٮ۪ن چھُس آسان ماز ووٚتھمُت۔ ییٚلہِ کامہِ پٮ۪ٹھ گرٕ چھُ یِوان، تیٖژاہ ہٮ۪کتھ چھَس نہٕ آسان کِہیٖنۍ، نہ چھُس آسان کۄٹھٮ۪ن زُو۔ یہِ اولاد واتناوان واتناوان، یہِ کوٗر جوٲنی تام واتناوان واتناوان چھُ چشمَن آسان گاش سَتیومُت۔ پَتہٕ ییٚلہِ أمۍ سٕے مٲلِس پیٚیہِ یِم الفاظ بوزٕنۍ زِ ییٚلہِ أمۍ سٕنٛز کوٗر چھےٚ وَنان، مےٚ چھِ گَرِکۍ کَران فورس، بہٕ درٛایَس أمِس لٔڑکَس سۭتۍ پانہٕ۔ یہِ مول آسہِ نا تَمہِ ساتہٕ وَنان، اگر أسۍ قبر آسہِ ہا، بہٕ وَسہٕ ہا زِندَے اَتھ قبرِ منٛز۔ پَتہٕ چھِ أمۍ سٕے مٲلِس بُلاوان مسجد کمیٹی وٲلۍ، کوٹَن منٛز چھِس کھالناوان یِہوٚے کوٗر۔ بعض اوقات یہِ دگ زانہِ کورِ مول۔ مےٚ ووٚن گۄڈٕنیتھٕے، غلط کمنٹ کٔرۍزیو نہٕ کٕہٕنۍ۔ یہِ غلطی کٔر أمۍ بیٚنہِ وٕنکیٚس، أمۍ سُنٛد مول موج، أمۍ سٕنٛز فیملی چھےٚ آلریڈی واریاہ زیادٕ پریشان۔ اکھ گٔے عزتس رب، بیٚیہِ کِتھ کٔنۍ چھِ یہِ أمۍ سٕنٛز، یہِ کیٛاہ وَنو وۄنۍ، پانہٕ چھُ اِنسان کورِ مول۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس کورِ مٲلِس پردٕ پوشی، بیٚیہِ مہٕ ہٲیِن کٲنٛسہِ أکِس کورِ مٲلِس یِم دۄہ، ییٚمِس یِتھ کٔنۍ کوٗر نیرِ تہٕ پتہٕ پیٚیہِ أمۍ سٕے مٲلِس یُن سوشل میٖڈیاہس پٮ۪ٹھ۔ کہِ مےٚ دیٖتون پنٕنۍ کوٗر واپس۔ اللہ تعالیٰ کٔرِن سانٮ۪ن حالن پٮ۪ٹھ رحم۔